السلام علیکم فرٛٮ۪نٛڈس، تُہۍ یُس یہِ ویٖڈیو چھِو وٕچھان، یہِ ویٖڈیو چھُ اِنٹرنیٹَس پٮ۪ٹھ کٲفی زیادٕ وایرل۔ یہِ چھُ اونتی پورہ پُلوامہ پٮ۪ٹھ یہِ ویٖڈیو آمُت۔ تُہۍ وٕچھِو، یِم کِتھ پٲٹھۍ چھِ یِم گاڈٕ زٕ رَٹان جالَس۔ یِم چھِ واریاہ بَجہِ گاڈٕ زٕ۔ یِم چھِ دۄنوَے پھَسیمژٕ جالَس منٛز، پَتہٕ کِتھ پٲٹھۍ چھِ یِمَن یہِ کھالان۔ تقریٖباً آسہِ یہِ گاڈ تقریٖباً 30 کِلوٗ، 30-35 کِلوٗ آسہِ یہِ گاڈ اَکھ۔ یِم چھِ جالَس منٛز یِم گاڈٕ زٕ پھَسیمژٕ، پَتہٕ کِتھ پٲٹھۍ چھِ یہِ وارٕ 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 یِمَن کھالان نایہِ منٛز۔ یِم چھِ پُلوٲمۍ یَپٲرۍ اونتی پورہ پٮ۪ٹھ چھِ یہِ ویٖڈیو آمُت۔ اونتی پورہ چھِ أمۍ نفرَن چھِ یِم رَچمٕژ یِم گاڈٕ زٕ، جالَس رَچمٕژ۔ تُہۍ وٕچھِو یہِ کوٗتاہ یِم گاڈٕ زٕ کۭژاہ بَجہِ چھِ، یِم چھِ پنٛجٲبۍ گاڈٕ زٕ۔ یِم کِتھ پٲٹھۍ چھِ یہِ وارٕ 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 اَنان تہٕ اَتھ منٛز یِم چھِ گاڈٕ کَران کوٗشِش مان ژٕ نایہِ منٛز واپَس کھَسنٕچ، مگر یِم چھِ جالَس منٛز آسان پھَسیمژٕ۔ تہٕ آز چھِ گاڈنِنٛگ ہُنٛد سیٖزَن تہٕ أمۍ نفرَن چھُ جال لَگومُت، پَتہٕ چھِ یِمَن گاڈٕ زٕ رَچمٕژ، پَتہٕ کِتھ پٲٹھۍ چھِ یہِ کھالان یِمَن تہٕ پَتہٕ چھِ ترٛاوان نایہِ منٛز۔ یِم چھِ نایہِ منٛز تہِ کَران واریاہ کوٗشِش وۄٹھ تُلنٕچ، مگر یِم چھِ اَتھ منٛز بنٛد جالَس منٛز آسان۔ پَتہٕ چھِ اَکھ یہِ ترٛاوان اَتھ منٛز۔ تہٕ اگر تۄہہِ میون ویٖڈیو پَسنٛد آسیو آمُت تہٕ میون ویٖڈیو کٔرۍزیو شِیَر، لایِک، کومٮ۪نٛٹ تہٕ بیٚیہِ کٔرۍزیو میون پیج فالو۔ السلام علیکم۔